ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولن يضر الله شيئا. قال الله تبارك وتعالى في محكم تنزيله بعدما أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تبارك وتعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال عز وجل: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين. اللهم اشف مرضانا ومرضى المسلمين. أسأل الله العظيم رب العرش العظيم أن يشفينا. اللهم رب الناس أذهب البأس واشف أنت الشافي، لا شفاء إلا شفاؤك، شفاء لا يغادر سقما. اللهم إنا نسألك فعل الخيرات وترك المنكرات وحب المساكين وأن تغفر لنا وترحمنا، وإذا أردت بعبادك فتنة فاقبضنا إليك غير مفتونين، برحمتك يا أرحم الراحمين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. محترم المقام، واجب احترام فضیلت الشیخ ارشاد احمد تانترے صاحب المدنی حفظہ اللہ تعالی۔ عزیزم برادر فیروز صاحب، و دیگر ارکان و اعضاء، بیٚیہِ ٹاٹھیو بزرگو، عزیز نوجوانو، بے شک تہٕ یقیناً چھِ تمام حمد و ثنا، شکر و سپاس اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ سزاوار، یُس اللہ تبارک و تعالیٰ سون خالق چھُ، سون مالک چھُ تہٕ سانٮ۪ن تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول چھُ۔ بیٚیہِ ٲسِن لچھِ بوٚد تہٕ ساسہٕ بوٚد درود و سلام سٲنِس ٹٲٹھِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ ہادی، رہبر تہٕ رہنما بنٲوِتھ مبعوث کٔرۍ صلی اللہ علیہ وسلم۔ کانٛہہ سُہ خٲر چھُنہٕ یُس نہٕ خٲر اسہِ تامتھ واتنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ خٲر واتنووُکھ، پرٛٮ۪تھ کُنہِ خٲرٕچ کٔرٕکھ رہنمٲیی اسہِ۔ کانٛہہ سُہ شر چھُنہٕ ییٚمہِ شر نِش نہٕ رسول اللہ صلی اللہ علیہ وسلمو اسہِ تحذیٖر کوٚر، کھوژنٲوِکھ امہِ شر نِش۔ وٕنکیٚنس چھِ أسۍ وٕچھان کہِ وٕنکیٚنس چھِ جموں کشمیٖرس اندر، خاص طور پتہٕ یتھ کٔشیٖرِ اندر، سٔہلابٕچ صورت حال۔ اللہ تبارک و تعالیٰ ہس کرو زارٕ پار کہِ یا اللہ، یہِ کٔشیٖر تھاوُن امہِ سیلابہٕ نِش محفوٗظ، کٲشِر تھاوُکھ امہِ سیلابہٕ نِش محفوٗظ۔ یا اللہ، امہِ نِش چھُکھ ژٕے یوت یُس امہِ نِش بچاوِ۔ یا اللہ، اسہِ تھاو امہِ نِش محفوٗظ۔ یا اللہ، امہِ نِش بچاو اسہِ۔ یا اللہ، مُسلمانن، کٲشرٮ۪ن اتھ تکلیفس منٛز پٮ۪نہٕ نِش بچاو۔ یا اللہ، ژٕے چھُکھ حفاظت کرن وول۔ أکِس مُسلمانس چھِ وٕنکیٚنس ضروٗرت اللہ تبارک و تعالیٰ ہس زارٕ پارٕ کرنٕچ، اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ گِڑگِڑاونٕچ، اللہ تعالیٰ ہس کُن پنٕنۍ دست، پنٕنۍ اتھٕ تُلنٕچ۔ أکِس مُسلمانس چھُ امِچ سٮ۪ٹھاہ اشد ضروٗرت وٕنکیٚنس۔ اسہِ منٛز چھُنہٕ کانٛہہ تہِ یُس امہِ نِش غنی آسہِ۔ أسۍ چھِ سٲری فقیٖر اللہ تبارک و تعالیٰ ہس کُن۔ اللہ تعالیٰ چھُ قرآن کریٖمس اندر بیان فرماوان، یا ایھا الناس انتم الفقراء الی اللہ واللہ هو الغنی الحمید۔ اے لوٗکو، تُہۍ چھِو اللہ تبارک و تعالیٰ ہس کُن فقیٖر، تُہۍ چھِو اللہ تعالیٰ ہس کُن محتاج۔ اللہ تعالیٰ چھُ غنی، اللہ تعالیٰ چھُ حمید، اللہ تعالیٰ چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، اللہ تعالیٰ چھُنہٕ کٲنٛسہِ کُن محتاج۔ أسۍ چھِ محتاج، اَسہِ چھِ اللہ تعالیٰ سٕنٛز ضروٗرت، اَسہِ چھُ اللہ تعالیٰ ہس کُن پنٕنۍ اَتھٕ تُلٕنۍ، اَسہِ چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ زارٕ پارٕ کرُن، اَسہِ چھُ گِڑگِڑاوُن اللہ تعالیٰ ہس برونٛہہ کنہِ۔ اللہ تبارک و تعالیٰ چھُ عطا کرن وول، اللہ تعالیٰ چھُ دعا قبوٗل کرن وول۔ وقال ربكم ادعوني أستجب لكم۔ بیٚیہِ ہسا فرموو تُہنٛدِ رۄبن کہِ مےٚ منٛگِو، بہٕ کرو تُہُنٛد دعا قبوٗل۔ مےٚ منٛگِو، بہٕ کرو تُہُنٛد دعا قبوٗل۔ منٛگن وٲلۍ ٲسۍ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین۔ منٛگن وٲلۍ ٲسۍ صحابہ کرام۔ اللہ تبارک و تعالی ییٖژاہ فضیلت تِہنٛز بیان کران قرآن کریمس اندر، رسول اللہ صلی اللہ علیہ وسلم ییٖژاہ فضیلت بیان کران تِہنٛز احادیث مبارکن اندر، مگر تمہِ باوجود تہِ تِم آسان پنُن پان عٲجزی تہٕ انکسٲری اندر تھٲوِتھ اللہ تبارک و تعالیٰ ہس آسان زارٕ پار کران، اللہ تعالیٰ ہس کُن پنٕنۍ دستہٕ آسان تُلان۔ سعد بن ابی وقاص رضی اللہ تعالی عنہ، یِم عشرہ مبشرہ اندر چھِ، یِمن رسول اللہ صلی اللہ علیہ وسلمو ییٚتہِ دُنیاہس اندر جنتٕچ بشارت دِژ۔ جنتٕچ بشارت آیہِ تِمن دِنہٕ ییٚتہِ دُنیاہس اندر۔ اسہِ منٛز چھا کانٛہہ ییٚمِس یہِ جنتٕچ بشارت آیہِ دِنہٕ؟ اسہِ منٛز چھُنہٕ۔ جنتٕچ بشارت آیہِ دِنہٕ یِمن صحابہ کرامن، تتھ منٛز تہِ یِمن خصوٗصی طور پر عشرہ مبشرہ بالجنہ، تِم 10 صحابہ کرام یِمن أکسٕے حدیثس منٛز رسول اللہ صلی اللہ علیہ وسلمو جنتٕچ بشارت دِژ۔ یِموٕے منٛز سعد بن ابی وقاص رضی اللہ تعالی عنہ۔ عمر بن الخطاب سٕنٛدِس دورِ خلافتس اندر سعد بن ابی وقاصس عمر بن الخطاب رضی اللہ تعالی عنہ بناوان کوفُک گورنر، کوفس پٮ۪ٹھ امیر، یۄس عراقٕچ اکھ سٹیٹ چھِ، یۄس عراقٕچ اکھ ولایت چھِ۔ ییٚمہِ ساتہٕ سعد بن ابی وقاص رضی اللہ تعالی عنہ امیُک امیر چھُ یِوان بناونہٕ، امیُک گورنر چھُ یِوان بناونہٕ، یہِ چھُ حکوٗمت آسان پکناوان۔ مگر کینٛہہ کالہ گژھان، سعد بن ابی وقاص رضی اللہ تعالی عنہ سٕنٛز چھِ شکایت کران یِم۔ کوفٕکۍ لوٗکھ چھِ کران عمر بن الخطاب رضی اللہ تعالی عنہس نِش شکایت۔ کٔمۍ سٕنٛز؟ ییٚمِس جنتٕچ بشارت آیہِ دِنہٕ، تٔمۍ سٕنٛزٕے شکایت یِوان کرنہٕ۔ سبحان اللہ۔ تُہۍ وٕچھِو امیر کیٛاہ چھُ، یِم رعایا تہِ کیٛاہ گژھن آسٕنۍ، یِم تٔمِس صحابی سٕنٛز شکایت کران چھِ عمر بن الخطابس نِش، ییٚمِس جنتٕچ بشارت دِنہٕ آیہِ۔ ییٚمہِ ساتہٕ شکایت گژھان چھِ، عمر بن الخطاب رضی اللہ تعالی عنہ چھُنہٕ ایکشن نِنس اندر کُنہِ قٕسمٕچ ژیر کران، تاخیر چھُنہٕ کران۔ عمر بن الخطاب رضی اللہ تعالی عنہ سعد بن ابی وقاص رضی اللہ تعالی عنہس معزول کران۔ ژٕ چھُکھ نہٕ وۄنۍ گورنر امیُک۔ معزول آو کرنہٕ۔ یہِ آو گۄڈٕنیُک سٹیپ نِنہٕ۔ ییٚمہِ ساتہٕ یہِ معزول آو کرنہٕ، عمر بن الخطاب رضی اللہ تعالی عنہ چھُ أمۍ سٕنٛدِ بدل عمار ابن یاسر رضی اللہ تعالی عنہس منتخب کران۔ عمار ابن یاسر چھُ یِوان زیُٹھ بناونہٕ۔ کینٛہن روایتن اندر عمر بن الخطاب رضی اللہ تعالی عنہ ترٛٮ۪ن صحابہ کرامن منتخب کران، أکِس اکہِ چیٖزٕچ ذمہ دٲری دِوان، بیت المالٕچ ذمہ دٲری دِوان، بیٚیِس بیٚیہِ چیٖزٕچ ذمہ دٲری دِوان تہٕ بیٚیِس بیٚیہِ چیٖزٕچ ذمہ دٲری دِوان۔ ییٚمہِ ساتہٕ یِمن ذمہٕ دٲری چھِ یِوان دِنہٕ۔ وۄنۍ چھُ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ سُنٛد مسلہٕ۔ عمر بن الخطاب رضی اللہ تعالیٰ عنہ أمِس بُلاوان۔ یِم شکایت کرن وٲلۍ چھِ سعد ابن ابی وقاصس متعلق یہِ تہِ بیان فرماوان کہ انہ لا یحسن الصلاۃ، کہ تٔمِس حض چھنہٕ ٹھیٖک پٲٹھۍ تگان نماز تہِ پرناوٕنۍ، سُہ چھُنہٕ ٹھیٖک پٲٹھۍ نماز تہِ پرناوان۔ سبحان اللہ، یا سبحان اللہ۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ بُلاوان، سعد ابن وقاص رضی اللہ تعالیٰ عنہ پیش سپدان۔ عمر بن الخطاب رضی اللہ تعالیٰ عنہ چھُس بیان فرماوان کہ اے ابو اسحاق، سعد ابن ابی وقاصس ٲس کنیت ابو اسحاق، ونان چھِس، اے ابو اسحاق، یِم کوفٕکۍ لُکھ چھِ، یِمن ہُنٛد ونُن چھُ، یِمن ہُنٛد گُمان چھُ، یِمو کٔرٕے چٲنۍ شکایت۔ تتھ اندر چھُ یِہٕنٛز شکایت یہِ تہِ کہِ یِم چھِ ونان کہِ أمِس چھَنہٕ تگان ٹھیٖک پٲٹھۍ نٮ۪ماز پرناوٕنۍ کِہیٖنۍ۔ ییٚمہِ ساتہٕ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ یہِ بوزان، سعد ابن ابی وقاص بیان فرماوان، اے امیر المؤمنین، اللہ تعالیٰ سُنٛد قسم چھُم، کنت اصلی بہم صلاة رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض اوسُس یِمن برابر تِژھٕے نٮ۪ماز پرناوان، یِژھ نٮ۪ماز ٲسۍ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس برابر تِژھٕے نٮ۪ماز پرناوان۔ بہٕ اوسُس نہٕ اتھ اندر، لا اخرم فیہا، بہٕ اوسُس نہٕ اتھ اندر کُنہِ قٕسمٕچ کانٛہہ کمی کران، کانٛہہ نقص کران۔ شکایت ٲس خصوٗصی طور پر عشاء نمازِ ہٕنٛز، خصوٗصی طور پر۔ بیان فرماوان، مےٚ کٔر نہٕ اتھ اندر کمی، بہٕ اوسُس گۄڈٕنِچن دۄن رکعتن اندر قراءت طویل کران تہٕ دوٚیمٮ۪ن دۄن رکعتن اندر اوسُس تخفیف کران، یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نماز پرناوان۔ عمر بن الخطاب أمِس جواب دِوان رضی اللہ عنہ، ونان چھِس، اے سعد، ژےٚ نِش ٲس یِہے اُمید، یِہے اُمید ٲس مےٚ ژےٚ نِش۔ عمر بن الخطاب چھُنہٕ أمِس گۄڈٕنیتھٕے ونان، ژٕ کیٛاہ چھُکھ یہِ کران؟ ژےٚ چھے نہٕ تگان نٮ۪مازٕے پرناوٕنۍ، نہ، بلکہِ یِتھ پٲٹھۍ چھُ یِوان وننہٕ امیُک جواب۔ سعد بن ابی وقاص ییٚمہِ ساتہٕ جواب دِوان چھُ، ونان چھُ، ژےٚ نِش ٲس یِہے اُمید مےٚ، الحمدللہ، مگر مسلہٕ چھُ پینڈنگ، شکایت چھِ آمٕژ کرنہٕ، امِچ تحقیق گژھِ، امِچ تحقیق چھےٚ کرٕنۍ۔ عمر بن الخطاب رضی اللہ تعالیٰ عنہ سعد ابن ابی وقاص سۭتۍ کینٛہن افرادن سوزان، کینٛہن صحابہ کرامن بیٚیہِ سوزان أمۍ سٕے سۭتۍ۔ کینٛہن روایتن اندر دۄن، کینٛہن روایتن اندر أکِس۔ یِم أمِس سۭتۍ سوزان کہِ تُہۍ گٔژھِو سا کوفہ سعد ابن ابی وقاصس سۭتۍ، امہِ پتہٕ کٔرِو یِمن شکایتن متعلق پوٗچھ تاچھ، کوٗتاہ چھُ پوٚز تہٕ کوٗتاہ چھُ اپُز۔ یِم گژھان کوفہ۔ ییٚمہِ ساتہٕ کوفہ واتان چھِ، بخاری شریفس اندر چھُ حدیث کتاب الاذانس اندر، ییٚمہِ ساتہٕ کوفہ واتان چھِ، یِم چھِ کوفہ چہِ پرٛٮ۪تھ أکِس مسجد اندر دٲخل گژھان۔ پرٛٮ۪تھ أکِس مسجد منٛز چھِ یِم پرٛژھان سعد ابن ابی وقاصس متعلق، اے، تۄہہِ اوسوٕ یہِ امیر، تۄہہِ اوسوٕ یہِ زیُٹھ، تۄہہِ اوسوٕ یہِ حکمران، یہِ اوس گورنر، أمِس متعلق ما کانٛہہ شکایت؟ پرٛٮ۪تھ کُنہِ مسجد اندر چھِ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ سٕنٛز تعریف یِوان کرنہٕ۔ سٲری تعریف کران، ماشاء اللہ، یِم حض چھِ عشرہ مبشرہ بالجنہ۔ یِمن چھِ رسول اللہ صلی اللہ علیہ وسلمو دُنیاہسٕے اندر جنتٕچ بشارت دِژمٕژ۔ کٕہٕنۍ چھُنہٕ کران کُنہِ قٕسمٕچ کانٛہہ شکایت۔ ییٖتِس کالس یِم أکِس ٲخری مسجد اندر واتان چھِ، ییٚمہِ ساتہٕ یہِ مسجد اندر یِم دٲخل گژھان چھِ، یہِ مسجد چھِ آسان بنی عبسٕچ مسجد، اکھ خاندان، اکھ قبیلہٕ بنو عبس۔ ییٚمہِ ساتہٕ یِم اتھ مسجد اندر دٲخل گژھان چھِ، اتہِ تہِ چھِ یِم لوٗکن پرژھان، تۄہہِ ما کانٛہہ شکایت سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ سٕنٛز؟ لُکھ خاموش سپدان، لُکھ ونان، "نسا کٕہٕنۍ شکایت نہٕ۔" مگر اکھ شخصا کھڑا گژھان، اکھ شخص کھڑا گژھان، ییٚمِس ناو چھُ آسان، ییٚمِس ونان چھِ قتادہ، ییٚمِس ناو چھُ آسان اسامہ ابن قتادہ۔ ابو سعدہ چھِ أمِس ونان آسان، اسامہ ابن قتادہ۔ یہِ شخص چھُ کھڑا گژھان، ونان چھِ، "آ، بالکل، ییٚمہِ ساتہٕ تۄہہِ اَسہِ قسم تھوٚوُے وۄنۍ، تیٚلہِ ونو أسۍ کہِ سعد ابن ابی وقاصس متعلق، أمِس کیٛاہ مسلہٕ چھُ، أمِس کم چیٖز چھُ؟" یہِ اسامہ ابن قتادہ یُس چھُ، یہِ چھُ نعوذ باللہ أمِس سعد ابن ابی وقاصس الزام لگاوان۔ یہِ چھُ الزام ترٲشی کران، یہِ چھُ اپُز ونان۔ میانہِ عزیزو، یہِ گوٚو حال تمہِ ساتہٕ تِمن لوٗکن ہُنٛد، یِمن حکمران اوس صحابی بیٚیہِ تہِ، ییٚمِس جنتٕچ بشارت آیہِ دِنہٕ۔ یِم چھِ أمِس متعلق یِتھ پٲٹھۍ ونان، وۄنۍ چھَنہٕ وٕنکیٚنٕچ کتھٕے، وۄنۍ چھَنہٕ وٕنکیٚنٕچ کتھٕے۔ وٕنکیٚن کیٛاہ کیٛاہ چھُ یِوان مُسلمان حکمرانن متعلق وننہٕ، خاص طور پر عربہٕ کٮ۪ن مُسلمانن حکمرانن متعلق۔ اللہ تعالیٰ کٔرِن رحم۔ بہرحال، ییٚمہِ ساتہٕ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ أتھی آسان چھُ، یہِ اسامہ ابن قتادہ چھُ کھڑا گژھان، یہِ چھُ ونان کہِ انہ لا یسیر بالسریہ ولا یقسم بالسویہ ولا یعدل بالقضیہ۔ ترٛےٚ چیٖز چھُ یہِ بیان کران، ترٛےٚ الزام چھُ یہِ لگاوان۔ یہِ چھُ ونان کہِ سعد ابن ابی وقاص یُس چھُ، یہِ حض چھُ گرس منٛز بِہِتھ آسان، یہِ چھُنہٕ پانہٕ لشکرن سۭتۍ جہاد کرنہٕ خٲطرٕ نیران، لشکرن چھُ کڑان مگر پانہٕ چھُنہٕ نیران، پانہٕ چھُ یہِ گرسٕے منٛز بیہوان۔ اکھ الزام۔ نمبر 2، انہ لا یقسم بالسویہ، کہِ ییٚمہِ ساتہٕ مالِ غنیمت واتان چھُ، مالِ غنیمت تہِ چھُنہٕ یہِ برابر ڈسٹربیوٹ کران، یہِ چھُنہٕ یہِ برابر تقسیٖم کران کِہیٖنۍ تہِ۔ دوٚیِم الزام۔ نمبر 3، انہ لا یعدل فی القضیہ، ییٚمہِ ساتہٕ أمِس نِش کانٛہہ مسلہٕ واتان چھُ، لڑٲے جھگڑٕ واتان چھِ، خصوٗمات واتان چھِ، یہِ حض چھُنہٕ تِمن اندر عدل و انصاف کران۔ نعوذ باللہ من غضب اللہ۔ یِم ترٛےٚ الزام یِوان لگاونہٕ۔ ییٚمہِ ساتہٕ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ بوزان چھُ، سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ اللہ تعالیٰ ہس کُن متوجہ گژھان، یا ایھا الناس انتم الفقراء الی اللہ واللہ هو الغنی الحمید۔ اے لوٗکو، تُہۍ چھِو فقیٖر اللہ تبارک و تعالیٰ ہس کُن، تُہۍ چھِو محتاج اللہ تبارک و تعالیٰ ہس کُن۔ اللہ تعالیٰ چھُ غنی، اللہ تعالیٰ چھُ حمید۔ سعد ابن ابی وقاص تہِ محتاج اتٮ۪ن اللہ تعالیٰ ہس کُن۔ أمِس آو الزام لگاونہٕ، أمِس پٮ۪ٹھ آو ظُلم کرنہٕ۔ سعد ابن ابی وقاص اللہ تعالیٰ ہس کُن متوجہ سپدان، أمِس شخصس بیان فرماوان، ژےٚ لگٲوِتھ ترٛےٚ الزام مےٚ، بہٕ تہِ کرے نہٕ حد تجاوز کِہیٖنۍ، بہٕ تہِ نیرے نہٕ حد نٮ۪بر کِہیٖنۍ، بہٕ تہِ کرے نہٕ ژےٚ پٮ۪ٹھ ظُلم کِہیٖنۍ، بہٕ تہِ کرے چانہِ خٲطرٕ ترٛےٚ دُعا۔ چانہِ خٲطرٕ کرے بہٕ ترٛےٚ دُعا، بد دُعا کرے بہٕ ژےٚ پٮ۪ٹھ۔ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ اللہ تبارک و تعالیٰ ہس کُن متوجہ سپدِتھ اللہ تعالیٰ ہس منگان، اللہم، اللہم ان کان عبدک کاذبا، کہِ اے اللہ، اگرے چون یہِ بندٕ ییٚمۍ مےٚ الزام لگوو، اگرے یہِ اپُزیور آسہِ، یہِ نہٕ کینٛہہ کہِ ڈائریکٹ شرط آو تھاونہٕ۔ وٕچھِو الفاظن ہُنٛد خیال، صحابہ کرام کیٛاہ ٲسۍ الفاظن ہُنٛد خیال تھاوان؟ مُمکِن چھُ کہِ اگر پٔزیور چھُ تیٚلہِ کٔرزٮ۪س نہٕ، اگرے یہِ بندٕ اپُزیور آسہِ، قام ریاء و سمعۃ، اگرے لوٗکن ہاونہٕ خٲطرٕ وٕنکیٚنس کھڑا گوٚے، لوٗکھ بوزناونن خٲطرٕ وٕنکیٚنس یہِ کھڑا گوٚے، یہِ چھُ أمِس بد دُعا کران، اللہم فاطل عمرہ، یا اللہ، أمۍ سٕنٛز عمر کر طویل۔ أمِس دِ زیٖٹھ وٲنٛس۔ سبحان اللہ۔ أسۍ تہِ چھِنہ ییٚمہِ ساتہٕ ییٚتہِ کانٛہہ شخص کٲنٛسہِ وَنان چھِ کہِ دُعا کر، سُہ وَنان، اللہ تعالیٰ کٔرِنَے زیٖٹھ وٲنٛس عطا، اللہ تعالیٰ کٔرِنَے زیٖٹھ وٲنٛس عطا۔ مگر سعد ابن ابی وقاص أمۍ سٕنٛدِ خٲطرٕ یہِ بد دُعا کران، یا اللہ، أمِس کٔر ژٕ زیٖٹھ وٲنٛس عطا۔ اس لیے مُسلمانس اگر بیٚیِس مُسلمانس دُعا کرِ زیٖٹھ وٲنٛسہِ ہُنٛد، یہِ پزِ نہٕ مطلق کرُن، یہِ پزِ نہٕ مطلق کرُن کینٛہہ۔ زیٖٹھ وٲنٛس کرُس عطا، بلکہِ اتھ پزِ سۭتۍ تہِ کینٛہہ تھاوُن، اتھ پزِ سۭتۍ کینٛہہ تھاوُن۔ یا اللہ، زیٖٹھ وٲنٛس کرُس عطا، مگر اتھ زیٖٹھ وٲنٛسہِ منٛز بناوُن پنُن فرما بردار۔ چٲنۍ اطاعت تہٕ فرما بردٲری گژھِ کرُن، چٲنۍ نافرمٲنی گژھِ نہٕ کرُن۔ تِکیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، بہتریٖن شخص چھُ سُہ شخص، رُت شخص چھُ سُہ شخص، ییٚمِس اللہ تبارک و تعالیٰ زیٖٹھ وٲنٛس عطا کرِ، مگر اتھ زیٖٹھ وٲنٛسہِ منٛز آسہِ رۄبہٕ سُنٛد فرما بردار۔ تہٕ بُرٕ شخص چھُ سُہ شخص، ییٚمِس زیٖٹھ وٲنٛس آسہِ اللہ تعالیٰ ہن عطا کٔرمٕژ، مگر أتھۍ وٲنٛسہِ منٛز آسہِ رۄبہٕ سٕنٛز نافرمٲنی کران۔ اس لیے زیٖٹھ وٲنٛسہِ ہُنٛد دُعا کرو، مگر سۭتۍ ونوس اللہ تعالیٰ سُنٛد فرما بردار۔ سعد ابن ابی وقاص أمِس خلاف دُعا کران، یا اللہ، أمِس کر زیٖٹھ وٲنٛس عطا، مگر سۭتۍ کیٛاہ کرُس؟ وَأَطِلْ فَقْرَهُ، اتھ زیٖٹھ وٲنٛسہِ منٛز کٔرۍزِ أمۍ سٕنٛز فقیٖری، غُربت کٔرۍزٮ۪س، غُربت چھٲوۍزٮ۪س۔ أمۍ سٕنٛز غُربت تہِ کٔرۍزِ، فقیٖری کٔرۍزِ أمِس۔ یہِ گژھِ غریٖب آسُن، یہِ گژھِ فقر و فاقس اندر مبتلا گژھُن اتھ پوٗرٕ وٲنٛسہِ اندر۔ یہِ گژھِ محتاج روزُن، یہِ گژھِ محتاج روزُن۔ نمبر 3، وَعَرِّضْهُ لِلْفِتَنِ، کہِ یا اللہ، یہِ زیٖٹھ وٲنٛس کرہس عطا، غُربتس اندر روزِ، فقیٖری اندر روزِ، محتاج روزِ، مسکیٖن بٔنِتھ روزِ، تتھ سۭتۍ سۭتۍ گژھِ یہِ فتنن اندر مبتلا گژھُن۔ یِم ترٛےٚ دُعا تہِ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ أمِس کران، أمِس پٮ۪ٹھ بد دُعا کران۔ یِم چھِ حقیٖقتس منٛز آسان سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہس الزام لگومُت۔ أمۍ چھُ الزام آسان لوگمُت، یہِ چھُ اَپزیور آسان، أمۍ چھُ اَپُز آسان ووٚنمُت۔ راوی حدیث بیان کران، فرماوان کہِ واللہ العظیم، ییٚمہِ ساتہٕ اَمہِ پتہٕ أمِس شخصس اسامہ ابن قتادس وٕچھان ٲس، بہٕ ہسا اوسُن یہِ وٕچھان، لُکھ ہسا ٲسۍ أمِس وٕچھان، أمِس ہسا ٲس سٮ۪ٹھاہ زیٖٹھ وٲنٛس، ییٖژاہ زیٖٹھ وٲنٛس أمِس ٲس أمِس کہِ أمِس ٲس یِم بُمبہٕ چھا، بُمبہٕ، ییٚمہِ ساتہٕ کانٛہہ شخص بُزرگ گژھان چھُ، واریاہ بُزرگ گژھان چھُ، یِم بُمبہٕ چھا نرمان، اَتھ چھُ ماز بڑان، یِم چھِ پتہٕ أچھن پٮ۪ٹھ پٮ۪وان۔ وَنان، یوٗتاہ اوس یہِ بُزرگ گوٚمُت کہِ أمِس آسہٕ یِم بُمبہٕ أچھن پٮ۪ٹھ پیٚمژٕ، أمِس اوس نہٕ پتہٕ اَتھِ یِوان، أمِس آسہٕ یِم بُمبہٕ أچھن پٮ۪ٹھ پیٚمژٕ۔ یہِ ہسا اوس یوٗتاہ غریٖب کہِ أمِس آسہٕ کورِ تہِ، أمِس آسہٕ کورِ آسان وَنان کہِ اَسہِ وات تہٕ سٲنۍ اخراجات کر تہٕ پوٗرٕ، مگر یہِ اوس بے بس، یہِ اوس مسکیٖنی ہٕنٛدۍ دۄہ گُزاران۔ سعد ابن ابی وقاص، یہِ اوس مستجاب الدعا۔ سعد ابن ابی وقاص اوس ماننہٕ یِوان کہِ اللہ تعالیٰ اوس أمۍ سُنٛد دعا قبوٗل کران۔ مستجاب الدعا، اللہ تعالیٰ ہن کوٚرنس دعا قبوٗل۔ أمِس دِژ اللہ تعالیٰ ہن، ییٚمہِ الزام لوگ، أمِس دِژ اللہ تعالیٰ ہن زیٖٹھ وٲنٛس۔ بُمبہٕ تام آسہٕ أچھن پٮ۪ٹھ پیٚمژٕ۔ فقیٖر اوس، مسکیٖن اوس، محتاج اوس۔ تہٕ ترٛیٚیِم دعا یُس بد دعا اوس، یہِ گوٚو فتنن اندر تہِ مبتلا۔ یہِ گوٚو فتنن اندر مبتلا۔ اتھ بُزرگی اندر یُس 80ن منٛز، 90ن منٛز یا 100ن منٛز آسہِ، تۄہہِ کرو بہٕ سوال، أمِس شخصس ہیٚکیٛاہ کانٛہہ شہوت ٲسِتھ یُس یوٗتاہ بُزرگ آسہِ، ییٚمِس یِم بُمبہٕ آسن پیٚمژٕ أچھن پٮ۪ٹھ، أمِس ہیٚکیٛاہ کانٛہہ شہوت ٲسِتھ؟ ییٚمہِ ساتہٕ اِنسان سٕنٛز زِندگی برٛونٛہہ برٛونٛہہ پکان چھِ، ییٚمہِ ساتہٕ یہِ بُجرس کُن لمان چھِ، أمۍ سٕنٛز شہوت چھےٚ ختم گژھان، أمۍ سٕنٛز شہوت چھےٚ ختم گژھان۔ مگر راوی حدیث بیان کران، یہِ گوٚو مستوراتن ہٕنٛدٮ۪ن فتنن اندر مبتلا۔ اتھ بُجرس اندر، حدیثس اندر یِتھے پٲٹھۍ الفاظ، کہِ ییٚمہِ ساتہٕ یہِ کٲنٛسہِ لڑکی وٕچھان اوس، یہِ اوس یہِ پنٕنۍ بُمب تھوٚد تُلان، اَمہِ پتہٕ اوس نعوذ باللہ أمِس کُن بڑان، أمِس اوس تھپھ دِوان۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أمِس پرٛژھان ٲسۍ، "ہے، ژےٚ کیٛاہ گوٚو یَتھ مُجرس منٛز؟ کۄس دِوتھ چھے ؤژھمٕژ؟" یہِ اوس وَنان اورٕ، "أصابتني دعوة سعد"، مےٚ ہسا چھُ وٕنکیٚنَس یہِ سعد ابن ابی وقاص سُنٛد بد دُعا لوٚگمُت۔ چھُم سعد ابن ابی وقاص سُنٛد بد دُعا لوٚگمُت۔ یِم ٲسۍ صحابہ کرام، یِم اللہ تبارک و تعالیٰ ہس کُن پنٕنۍ دست تُلان ٲسۍ، پنٕنۍ اتھٕ تُلان ٲسۍ۔ امہِ پتہٕ اوس اللہ تبارک و تعالیٰ تِہُنٛد دُعا قبوٗل کران۔ اللہ تبارک و تعالیٰ چھُ دُعا قبوٗل کرن وول۔ وقال ربكم ادعوني أستجب لكم۔ اس لیے اسہِ چھُنہٕ یِمے دُعا نِش غٲفِل سپدُن، اسہِ چھُنہٕ یِمو دُعاوو نِش غٲفِل سپدُن۔ اسہِ چھُنہٕ پنُن پان غنی زانُن۔ اسہِ چھُنہٕ پنُن پان زانُن کہِ مےٚ چھنہٕ دُعاہن ہٕنٛز ضروٗرت، بہٕ چھُس نہٕ اللہ تعالیٰ ہس کُن محتاج۔ نہ، نعوذ باللہ، أسۍ حض چھِ محتاج، أسۍ چھِ محتاج۔ اسہِ چھُ اللہ تبارک و تعالیٰ ہس برونٛہہ کَنہِ یُن۔ میانیو عزیزو، کُس آسہِ اسہِ منٛز، کُس آسہِ اتھ منٛز یُس وٕنکیٚنس مےٚ برونٛہہ کنہِ اتھٕ تُلہِ، امہِ پتہٕ ونہِ کہِ مےٚ چھنہٕ کُنہِ چیٖزٕچ ضروٗرت، مےٚ چھُنہٕ کانٛہہ غم، مےٚ چھنہٕ کانٛہہ پریشٲنی؟ چھا اسہِ منٛز کانٛہہ؟ تُلہِ حض اتھ منٛز اسہِ کانٛہہ تھوٚد؟ کانٛہہ ونہِ مےٚ چھنہٕ کانٛہہ غم، مےٚ چھنہٕ کانٛہہ پریشٲنی، بہٕ چھُس نہٕ محتاج؟ کٕہٕنۍ چھُنہٕ۔ أسۍ چھِ سٲری غمن تہٕ پریشٲنین اندر، أسۍ چھِ مُشکِلاتن اندر، أسۍ چھِ مُشکِلاتن اندر، أسۍ چھِ محتاج اللہ تبارک و تعالیٰ ہس کُن۔ مگر اُمید تہِ تھاوو اللہ تعالیٰ ہس پٮ۪ٹھ کہِ یا اللہ، چٲنِس دربارس کُن یِمو، ژٕ کڑکھ نہٕ پننہِ دربارٕ خٲلی، ژٕ نہ کڑکھ نہٕ پننہِ دربارٕ خٲلی۔ یہِ عبادت کرو، یہِ عبادت کرو، یہِ دُعاہٕچ عبادت کرو۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، افضل العبادة الدعاء۔ عبادتو اندر چھو افضل ترین عبادت دعا کرُن۔ افضل ترین عبادت چھو۔ بیٚیِس أکِس حدیث اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، الدعاء هو العبادة۔ یُس دعا چھُ، یِہوٚے چھُ سراسر عبادت۔ اس لیے دعا چھُ عبادت۔ یہِ عبادت کٔمۍ سٕنٛز کرو؟ ہاں، یہِ عبادت کٔمۍ سٕنٛز حض کرو؟ یہِ عبادت کرو نا اللہ تعالیٰ سٕنٛزٕے۔ کِنہٕ یہِ عبادت کرو بیٚیہِ کٲنٛسہِ ہٕنٛز؟ کِنہٕ یِم اَتھٕ یِم اللہ تعالیٰ ہن دِتمٕتۍ چھِ، کِنہٕ یِم اَتھٕ تُلو اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ کُن؟ ییٚمہِ ساتہٕ اکھ اِنسان یِم اَتھٕ اللہ تعالیٰ ہس کُن تُلان چھُ، ییٚمہِ ساتہٕ یہِ اِنسان دُعا کران چھُ، یہِ چھُ یہِ ثٲبِت دِوان کٔرِتھ کہِ یا اللہ، بہٕ چھُسے عاجز۔ یہِ چھُ عٲجزی تہٕ انکسٲری ثٲبِت دِوان کٔرِتھ۔ یہِ چھُ یہِ ثٲبِت دِوان کٔرِتھ کہِ یا اللہ، بہٕ چھُسے کمتر۔ یہِ چھُ ثٲبِت دِوان کٔرِتھ کہِ اللہ تبارک و تعالیٰ سٕے چھےٚ قدرت کاملہ۔ قدرت کاملہ چھےٚ صرف اللہ تبارک و تعالیٰ ہس۔ یہِ چھُ ثٲبِت دِوان کٔرِتھ، یِہوٚے گٔے عبادت۔ اللہ تعالیٰ ہس برونٛہہ کنہِ عٲجزی تہٕ انکسٲری ہاوٕنۍ، جھُکِتھ روزُن اللہ تعالیٰ ہس برونٛہہ کنہِ، یِہوٚے چھےٚ عبادت۔ اس لیے یہِ عبادت کرو نہٕ رۄبس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز۔ اگرے بیٚیہِ کٲنٛسہِ ہٕنٛز کٔر، سُہ ہیٚکہِ نہٕ کٔرِتھ، تیٚلہِ کیٛاہ گوٚو سُہ؟ تیٚلہِ گوٚو سُے شرک۔ اتھ عبادتس منٛز ٹھہرو تیٚلہِ اللہ تعالیٰ سُہ شخص شریٖک، چاہے سُہ ولی آسہِ، چاہے سُہ نبی آسہِ، چاہے سُہ ملک آسہِ، چاہے سُہ بیٚیہِ کینٛہہ آسہِ۔ اگر رۄبس ورٲے بیٚیہِ کٲنٛسہِ کُن دُعا کرو، بیٚیہِ کٲنٛسہِ زارٕ پار کرو، بیٚیہِ کٲنٛسہِ منٛگو، تمیُک معنی گوٚو اَسہِ کٔر تیٚلہِ تٔمۍ سٕنٛز عبادت۔ تیٚلہِ کوٚر شرک، یتھ شرکس نہٕ اللہ تعالیٰ معاف کرِ۔ ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ اللہ تعالیٰ قرآن کریمس اندر بیان فرماوان سورہ غافرس اندر، وقال ربكم ادعوني استجب لكم ان الذين يستكبرون عن عبادتي۔ بے شک یِم لُکھ میٲنۍ عبادت کرنہٕ نِش تکبر کران چھِ۔ گویا کہِ اتھ دُعاہس آو وننہٕ عبادت۔ گۄڈٕ ووٚن نا اللہ تعالیٰ ہن کہِ مےٚ منٛگِو، بہٕ کرو قبوٗل۔ امہِ پتہٕ اللہ تعالیٰ أتھۍ متعلق بیان فرماوان، یِم وۄنۍ میٲنِس عبادتس نِش تکبر کرن، یعنی مےٚ منٛگنس نِش، اتھ منٛگنس آو وننہٕ، اتھ دعا کرنس آو وننہٕ عبادت، یہِ چھو عبادت۔ سیدخلون جہنم داخرین، یِم گژھن ذلیل و خوار گٔژھِتھ جہنمس اندر دٲخل۔ ذلیل و خوار گٔژھِتھ۔ اس لیے تکبر چھُنہٕ کرُن۔ أسۍ چھِ رۄب سٕنٛدۍ بنٛدٕ۔ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ۔ اَسہِ چھُ دیُن یہِ ثٲبِت کٔرِتھ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ۔ اَسہِ چھُ اللہ تعالیٰ ہَس برونٛہہ کنہِ عٲجزی تہٕ انکسٲری ہاوٕنۍ۔ اَسہِ چھُ اللہ تعالیٰ ہَس برونٛہہ کنہِ گِڑگِڑاوُن۔ اَسہِ چھُ اللہ تعالیٰ ہَس زارٕ پار کرُن۔ یوٗتاہ زیادٕ زارٕ پار کرو، تیوٗتاہ چھُ چانس کہِ اللہ تعالیٰ کھولہِ دروازٕ۔ یوٗتاہ زیادٕ زارٕ پار کرو، یوٗتاہ زیادٕ ٹھُک ٹھُک کرو اللہ تعالیٰ سٕنٛدِس اتھ دروازس، تیوٗتاہ چھُ چانس کہِ دروازٕ یِیہِ کھولنہٕ۔ اس لیے امہِ عبادت نِش چھُنہٕ اَسہِ پنُن پان پتھ تھاوُن، بلکہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمو، اگرے أسۍ کٲنٛسہِ شخصس یتھ دُنیاہس منٛز منٛگو، اگرے کٲنٛسہِ شخصس یتھ دُنیاہس منٛز منٛگو، بادشاہ تہِ ٲسۍتن، اگر بادشاہ سٕنٛدِس دربارس پٮ۪ٹھ گژھو، امہِ پتہٕ گژھوس بار بار، بار بار گژھوس پنٕنۍ حاجت ہٮ۪تھ، اکھ وقت واتہِ کہِ بادشاہ تہِ ونہِ، ہے، آیندٕ ییٖزٮ۪ن وۄنۍ یور۔ أکِس عام انسان سٕنٛز چھنہٕ کتھٕے۔ أکِس عام انسان سٕنٛز چھنہٕ کتھٕے۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ترمذی شریفس اندر حسن درجُک حدیث، امام ناصر الدین البانی رحمہ اللہ تعالیٰ اتھ حسن قرار دِوان، حدیث نمبر 3373، فرماوان کہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "من لم یسأل اللہ یغضب علیہ۔" یُس شخص نہٕ اللہ تعالیٰ ہس منگہِ، یُس نہٕ اللہ تعالیٰ ہس زارٕ پار کرِ، یُس نہٕ اللہ تعالیٰ ہس کُن پنٕنۍ اتھٕ تُلہِ، یُس نہٕ اللہ تعالیٰ ہس برونٛہہ کنہِ پننہِ محتاجی ہُنٛد اظہار کرِ، اللہ تعالیٰ چھُ أمِس پٮ۪ٹھ غضبناک سپدان۔ اللہ تعالیٰ چھُ أمۍ سُنٛد شرارت کھسان، غضبناک کھسان کہِ ژٕ کیٛازِ چھُکھ نہٕ مےٚ منٛگان؟ کہِ بندا، ژٕے محتاج چھُکھ، ژٕ کتہِ چھُکھ غنی؟ ژٕے محتاج چھُکھ، ژٕ کیٛازِ چھُکھ نہٕ مےٚ منٛگان؟ اللہ تبارک و تعالیٰ چھُ غضبناک أمِس پٮ۪ٹھ گژھان۔ بلکہ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "لیس شیء اکرم علی اللہ من الدعاء۔" ترمذی شریفس اندر حدیث، ابن ماجس اندر حدیث، حسن درجُک حدیث، کہ اللہ تبارک و تعالیٰ ہس نِش چھُ ساروی کھۄتہٕ عزتہٕ وول چیٖز یہِ دعا، یتھ اللہ تعالیٰ عزت بخشان چھُ۔ أمِس دعا کرن وٲلۍ سُنٛد اتھٕ چھُنہٕ اللہ تبارک و تعالیٰ خٲلی کران۔ یہِ دعا کرُن اوس انبیاء کرامن ہُنٛد طریٖقہٕ۔ یہِ دعا کرُن اوس انبیاء کرامن ہُنٛد طریٖقہٕ، سٲنۍ چھنہٕ کتھٕے۔ انبیاء کرام ٲسۍ اللہ تبارک و تعالیٰ ہس کُن متوجہ گژھان۔ انبیاء کرام ٲسۍ زارٕ پار کران اللہ تبارک و تعالیٰ ہس۔ اللہ تبارک و تعالیٰ متعدد انبیاء کرامن ہُنٛد ذکر قرآن کریمس منٛز کٔرِتھ، امہِ پتہٕ ٲخرس پٮ۪ٹھ فرماوان سورہ حجس اندر، "انہم کانوا یسارعون فی الخیرات"، کہِ یِم انبیاء کرام یِم ٲسۍ، یِم ٲسۍ خیرات چٮ۪ن کامٮ۪ن اندر سبقت کران، یِم ٲسۍ جلدی کران اتھ اندر۔ "ویدعوننا رغبا ورہبا"، یِم انبیاء کرام تہِ ٲسۍ اسہِ رغبت سان، خوف سان آسان منگان۔ یِم ٲسۍ اتھ کُن اتھٕ تُلان، یِم ٲسۍ دعا کران، زارٕ پار ٲسۍ کران، یِم ٲسۍ آسان منگان، "وکانوا لنا خاشعین"، سانہِ خٲطرٕ ٲسۍ یِم خاشع آسان، فرما بردٲری اندر، خشوعس اندر، خضوعس اندر۔ یہِ اوس انبیاء کرامن ہُنٛد حال۔ کیٛاہ أسۍ چھا تِہنٛدِ کھۄتہٕ تھٔدی؟ کہِ أسۍ تُلو نہٕ پنٕنۍ اتھٕ اللہ تبارک و تعالیٰ ہس کُن؟ أسۍ وٕچھو نہٕ کہِ سٲنۍ حالت کیٛاہ چھےٚ کٔشیٖرِ اندر؟ امہِ پتہٕ کرو نہٕ اللہ تعالیٰ ہس زارٕ پارٕ کہِ یا اللہ سٲنۍ حالت بدلاو۔ مگر امہِ خٲطرٕ چھُے نا اللہ تعالیٰ بیان فرماوان، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم"۔ اللہ تعالیٰ چھُنہٕ تمہِ قومٕچ حالت بدلاوان ییٖتِس کالس نہٕ تِم گۄڈٕ پنٕنۍ حالت بدلاوان، ییٖتِس کالس نہٕ تِم گۄڈٕ پنٕنۍ حالت چینج کرن۔ اس لیے چھُ پننِس پانس کُن نظر تراوٕنۍ، پننِس گریبانس کُن چھےٚ نظر تراوٕنۍ، پننٮ۪ن عٲبن کُن چھےٚ نظر تراوٕنۍ، پننٮ۪ن عطرن کُن چھےٚ نظر تراوٕنۍ، پننٮ۪ن گۄنہَن کُن چھےٚ نظر ترٛاوٕنۍ۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ ہَس کُن متوجہ گژھُن۔ اللہ تعالیٰ ہَس چھُ زارٕ پار کرُن کہِ یا اللہ، یِم عٲب، یِم اَتَر، یِم گۄناہ اَسہِ وُنیُک تام گٔیہِ، یا اللہ، تِمن کر مغفرت، یا اللہ، تِمن کر مغفرت، یا اللہ، تِمن کر مغفرت۔ یا اللہ، ژٕے چھُکھ غفور الرحیم۔ یا اللہ، ژٕے چھُکھ مغفرت کرن وول۔ یا اللہ، ژٕے چھُکھ رحم کرن وول۔ یا اللہ، ژٕے کر سانٮ۪ن تمام گۄنہن مغفرت۔ یا اللہ، أسۍ چھِ عٲب دار۔ یا اللہ، أسۍ چھِ خطا کار۔ یا اللہ، أسۍ چھِ گۄناہ گار۔ یا اللہ، اَسہِ چھِ دۄہس تہِ گۄناہ گژھان۔ یا اللہ، اَسہِ چھِ راتس تہِ گۄناہ گژھان۔ مگر یا اللہ، چٲنۍ رحمت چھےٚ وسیع۔ یا اللہ، چٲنۍ رحمت چھےٚ وسیع۔ یا اللہ، سانٮ۪ن تمام یِمن گۄنہن کر معاف۔ یا اللہ، سانٮ۪ن تمام گۄنہن کر معاف۔ یا اللہ، اَسہِ کر یِمو گۄنہو نِش پاک۔ یا اللہ، اَسہِ کر گۄنہو نِش پاک۔ یِتھ پٲٹھۍ ڈوٹھ، یِتھ پٲٹھۍ آب، یِتھ پٲٹھۍ شیٖن سفید پلوس پاک کران چھُ، یِتھ پٲٹھۍ یہِ صابن سفید پلوس پاک کران چھُ، یا اللہ، اَسہِ تہِ کر تہِ تِتھے پٲٹھۍ یِمو تمام گۄنہو نِش پاک۔ یا اللہ، سٲنۍ حالت تہِ بدلاو۔ یا اللہ، أسۍ تہِ کرو کوٗشِش پنٕنۍ حالت بدلاونٕچ۔ یا اللہ، ژٕ تہِ بدلاو سٲنۍ حالت۔ یا اللہ، أسۍ چھِ محتاج، أسۍ چھِ مسکیٖن، أسۍ چھِ پریشٲنین اندر، أسۍ چھِ غمن اندر۔ یا اللہ، یِم غم تہٕ پریشٲنی کاس۔ یا اللہ، یِم غم تہٕ پریشٲنی کاس۔ یا اللہ، ژٕے چھُکھ غم تہٕ کم پریشٲنی کاسن وول۔ یا اللہ، ژٕے چھُکھ مُصیبت دوٗر کرن وول۔ یا اللہ، ژٕے چھُکھ مُشکل آسان کرن وول۔ یا اللہ، ژٕے چھُکھ رزاق۔ یا اللہ، ژٕ کر اَسہِ رزقس اندر وسعت۔ یا اللہ، سٲنِس رزقس اندر کر وسعت۔ یا اللہ، یِم اَسہِ اندر نوجوان رزق ژھانڈان چھِ آسان، رزقٕچ تلاش منٛز چھِ آسان، مگر میلان چھُکھ نہٕ۔ یا اللہ، رزقٕکۍ دروازٕ کھُلاوُکھ۔ یا اللہ، ژٕے چھُکھ رزاق۔ یا اللہ، یہِ رزاق آسُن چون چھِ أسۍ وسیٖلہٕ اَنان۔ یا اللہ، سانہِ خٲطرٕ کھول رزقٕکۍ دروازٕ۔ یا اللہ، یِم مُشکِل اَسہِ چھِ، یا اللہ، تِم مُشکِل کر آسان۔ یا اللہ، تِم مُشکِل کر آسان۔ یا اللہ، تِم مُشکِل کر آسان۔ اللہ تعالیٰ سٕے منٛگو۔ اللہ تعالیٰ سٕے منٛگو۔ ییٚمہِ ساتہٕ منٛگوس، یقیٖن گژھِ آسُن کہِ اللہ تعالیٰ کرِ دُعاہس استجابت۔ ییٚمہِ ساتہٕ منٛگوس، یقیٖن گژھِ آسُن کہِ اللہ تعالیٰ کرِ دُعاہس استجابت۔ اللہ تعالیٰ گژھِ توفیٖق تہِ دیُن۔ أسۍ چھِ ہمیشہِ نماز پتہٕ ییٚمہِ ساتہٕ أسۍ سلام پھِران چھِ، أسۍ چھِ اللہ تعالیٰ ہس منٛگان، اللهم لا مانع لما أعطيت۔ یا اللہ، یہِ کینٛژھا ژٕ عطا کرن وول چھُکھ، کٕہٕنۍ تہِ چھُے نہٕ یتھ رویے زٔمیٖنس پٮ۪ٹھ، کٕہٕنۍ تہِ شخص چھُے نہٕ، کٕہٕنۍ تہِ ذات چھے نہٕ یُس سُہ رُکٲوِتھ ہیٚکہِ تھٲوِتھ۔ لا مانع، کانٛہہ چھُنہٕ رُکاون وول۔ لما أعطيت، یہِ کینٛژھا ژٕ دِہکھ، یہِ کینٛژھا ژٕ عطا کرکھ۔ ولا معطي لما منعت، یہِ کینٛژھا ژٕ رُکاوکھ، تہِ نہ ہیٚکی نہٕ کٕہٕنۍ تہِ عطا کٔرِتھ۔ یہِ کینٛژھا ژٕ رُکاوکھ، تہِ نہ ہیٚکی نہٕ کٕہٕنۍ تہِ عطا کٔرِتھ۔ ییٚمہِ ساتہٕ أسۍ وَنان چھِ کٕہٕنۍ تہِ عطا کٔرِتھ، دٮ۪ماغَس منٛز تھاوو تیٚلہِ کٕہٕنۍ تہِ، اَتھ منٛز چھُ اللہ تعالیٰ ہَس وَرٲے پرٛٮ۪تھ کانٛہہ۔ اللہ تعالیٰ ہَس وَرٲے چھُ اَتھ منٛز پرٛٮ۪تھ کانٛہہ۔ اس لیے اللہ تعالیٰ ہَس وَرٲے تھاوو نہٕ کٲنٛسہِ پٮ۪ٹھ وۄمید، رۄبَس پٮ۪ٹھ تھاوو اُمید۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھاوو اُمید۔ اللهم لا مانع لما أعطيت ولا معطي لما منعت۔ کٕہٕنۍ تہِ۔ بلکہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ابن سنی پننہِ کتابہِ اندر حدیث نمبر 351 حسن سندِ سۭتۍ فرماوان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، سلوا الله كل شيء، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز، یہِ ٲسِو منٛگان اللہ تعالیٰ ہس۔ حتى الشثء، حتیٰ کہِ چپنہِ ہٕنٛز لٔنٛڈ یۄس آسہِ، چپنہِ ہٕنٛز لٔنٛڈ تام ٲسِو منٛگان۔ اگرے چپنہِ ہٕنٛز لٔنٛڈ ژھیٚنہِ، انسانس کیٛاہ پیٚیہِ کرُن؟ یہِ گژھِ نا یہِ لٔنٛڈ شیرنہٕ خٲطرٕ، یہِ گژھِ یہِ لٔنٛڈ ژھانٛڈنہٕ خٲطرٕ۔ چپنہِ ژھیٚنِم لٔنٛڈ، اتھ کر کینٛہہ علاج، یہِ ژھانٛڈ، یہِ گژھِ دُکاندارس نِش، ہے، یتھ لاگ سا لٔنٛڈ۔ مگر تمہِ برونٛٹھ مٔنٛگزِ اللہ تعالیٰ سٕے، یا اللہ، چپنہِ ژھیٚنِم لٔنٛڈ، یہِ چپنہِ ہٕنٛز لٔنٛڈ کر تہٕ مہیا۔ حتى الشثء۔ تِکیٛازِ؟ ان لم ییسرہ لم یتیسر۔ تِکیٛازِ اگر نہٕ اللہ تبارک و تعالیٰ یہِ چپنہِ ہٕنٛز لٔنٛڈ مہیا کرِ، یہِ ہیٚکہِ نہٕ تیٚلہِ مہیا گٔژھِتھ۔ ژٕ ژھانٛڈ تہِ، تمام دُکاندار آسنَے بنٛد۔ دُکاندارس نِش گژھکھ، سُہ وَنی، "مےٚ ٲس مۄکلیمٕژ۔" بیٚیِس نِش گژھکھ، "مےٚ تہِ ٲس مۄکلیمٕژ۔" بیٚیِس نِش گژھکھ، اوٚتامتھٕے 10 مِنٹ برونٛٹھ ٲسٕم، شخصن نِیہِ۔ کِہیٖنۍ ہیٚکی نہٕ میسر گٔژھِتھ اگر نہٕ اللہ تعالیٰ یہِ مہیا کرِ، اگر نہٕ اللہ تعالیٰ آسان بناوِ۔ اس لیے چپنہِ ہٕنٛز لٔنٛڈ تام ٲسۍزیو منٛگان اللہ تبارک و تعالیٰ ہس۔ ییٚمہِ ساتہٕ أسۍ اللہ تعالیٰ ہس زارٕ پار کرو، ییٚمہِ ساتہٕ أسۍ دعا کرو، کرو دعا؟ انشاءاللہ یہِ دعا مُشراوو نہٕ کینٛہہ۔ رۄبس کُن کرو زارٕ پار۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، نا اُمید ٲسۍزیو نہٕ گژھان۔ ییٚمہِ ساتہٕ دعا ٲسِو کران، اللہ تبارک و تعالیٰ چھُ اتھ دعاہس ترٛیٚیو منٛز اکھ چیٖز عطا کران۔ ترٛیٚیو منٛز چھُ اکھ چیٖز اللہ تبارک و تعالیٰ عطا کران۔ ییٚمہِ ساتہٕ تہِ اکھ انسان، اکھ مسلمان دعا کران چھُ، مگر اتھ منٛز چھُنہٕ یہِ گۄنہُک دعا کران، اتھ منٛز چھُنہٕ یہِ رشتہٕ ژٹنُک دعا کران، اللہ تعالیٰ چھُ أمِس ترٛیٚیو چیٖزو منٛز اکھ چیٖز عطا کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، اما ان یعجل لہ دعوتہ، یا تہِ کرِ اللہ تبارک و تعالیٰ أمۍ سُنٛد یہِ دعا، اتھ اندر کرٮ۪س تعجیل، یعنی أمۍ مۄنگ تہٕ اللہ تعالیٰ کرٮ۪س عطا۔ أمۍ مۄنگ تہٕ اللہ تعالیٰ کرٮ۪س، یا تہِ گوس أتھی دعا قبوٗل۔ وۄنۍ اگر نہٕ أمِس امہِ ساتہٕ میلیو، وۄنۍ اگر نہٕ أمِس امہِ ساتہٕ یہِ عطا آو کرنہٕ، نا اُمید چھُنہٕ گژھُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، اما ان یدخر لہ فی الآخرہ، یا تہِ تھاوِ اللہ تعالیٰ أمِس یہِ ٲخرتس منٛز خزانہٕ بنٲوِتھ، ذخیرٕ بنٲوِتھ۔ دعا کوٚرُن، یہِ میلیو نہٕ دُنیاہس منٛز، مگر ییٚمہِ ساتہٕ ٲخرت آسہِ، قیامت آسہِ، قیامتُک دۄہ وٕچھِ یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اجر، یہِ وٕچھِ اجرٕکۍ پہاڑ، یہِ وٕچھِ ثواب۔ یہِ وَنہِ، اما مےٚ نَے یِم عملے کَرِمَژ چھَنہٕ، یہِ اجر کیُتھ؟ یہِ اجر آسہِ اللہ تعالیٰ ہن یِمنٕے دُعاہن ہٕنٛدِ بدلہٕ أمِس ذخیرٕ تھوٚومُت کٔرِتھ۔ تَمہِ ساتہٕ وَنہِ یہِ، کاش کہِ مےٚ آسَن اَمہِ کھۄتہٕ زیادٕ دُعا کٔرمٕتۍ، کاش کہِ میٛٲنۍ زٮ۪و آسہِ ہا نہٕ دُعاو نِش رُکیمٕژ۔ تَمہِ ساتہٕ وَنہِ، ییٚمہِ ساتہٕ تِمن اجرن ہٕنٛز ضروٗرت آسہِ، ییٚمہِ ساتہٕ یِم نیکی تہٕ گۄناہ یِن میٖزانس اندر ترٛاونہٕ، ییٚمہِ ساتہٕ یہِ وٕچھان آسہِ، أمِس آسہِ دِل اتھس منٛز، ییٚمہِ ساتہٕ یہِ ونان آسہِ کہِ میون یہِ نیکین ہُنٛد یہِ پوتُر چھُ، یِہوٚے گژھِ گوٚب گژھُن، تَمہِ ساتہٕ آسہِ یہِ ونان، نیکین ہٕنٛدۍ پہاڑ گٔژھۍ آسٕنۍ۔ تَمہِ ساتہٕ گژھِ خۄش، ییٚمہِ ساتہٕ وٕچھِ اللہ تعالیٰ ہن چھُنم اتھ دُعاہس یہِ اجر تھوٚومُت ییٚتٮ۪ن۔ وۄنۍ اگر نہٕ تہِ تہِ آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلمو، تیٚلہِ آسہِ أمِس کانٛہہ بلایہِ ہیٚرِ وسن واجٮ۪ن، کانٛہہ مُصیٖبت آسٮ۪س یِنہٕ وول، کانٛہہ بلاے آسٮ۪س یِنہٕ واجٮ۪ن۔ ییٚمہِ ساتہٕ یہِ دُعا کران چھُ، امہِ بدلہٕ ٹلٮ۪س یہِ بلا، امہِ بدلہٕ ٹلٮ۪س یہِ بلاے۔ یہِ مُصیٖبت یِیَس نہٕ کینٛہہ، یہِ پریشٲنی یِیَس نہٕ کینٛہہ۔ مگر أمِس بندس آسہِ نہٕ پتہ، یہِ آسہِ پننہِ جایہِ ونان، مےٚ کوٚر دُعا، میلیو نہٕ۔ اس لیے نا اُمید چھُنہٕ گژھُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ یہِ بیان فرمو، صحابہ کرام چھِ بیان فرماوان، اذا نکثر، تیٚلہِ کرو حظ أسۍ زیادٕ زیادٕ دُعا۔ رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان، اللہ اکثر، تُہۍ کٔرِو زیادٕ زیادٕ دُعا، اللہ تعالیٰ چھُو زیادٕ زیادٕ عطا کرن وول۔ کٔرِو زیادٕ زیادٕ دُعا، اللہ تبارک و تعالیٰ چھُو زیادٕ زیادٕ عطا کرن وول۔ اس لیے میانیو عزیزو، میانیو بزرگو، میانیو دوستو، یِمن دُعاہن ہٕنٛز چھِ اَسہِ ضروٗرت، یِمن دُعاہن ہٕنٛز چھِ اَسہِ ضروٗرت۔ اتھ دُعاہس منٛز چھُ اَسہِ خیال تھاوُن أمِس مُسلمانس کہِ أمِس گژھِ آسُن اتھ اندر اخلاص، أمِس گژھِ آسُن اتھ اندر اخلاص۔ ییٚمہِ ساتہٕ أمِس اخلاص آسہِ، رۄبہٕ سٕنٛدِ خٲطرٕ کرِ دُعا، لُکن ہاونہٕ خٲطرٕ نہٕ۔ واریاہ چھِ تُلان اتھٕ، ییٚمہِ ساتہٕ بیٚیِس وٕچھان چھِ، امہِ پتہٕ تُلان اتھٕ، یا اللہ، یا اللہ، ہُمِس ہاونہٕ خٲطرٕ بہٕ چھُسے دُعا کران۔ یہِ گٔے ریاکٲری۔ ریاکٲری گژھِ نہٕ آسٕنۍ، دِکھاوا گژھِ نہٕ آسُن۔ یہِ دُعا کرو صرف اللہ تعالیٰ ہس کُن، بیٚیہِ کٲنٛسہِ کُن تُلو نہٕ اتھٕ۔ اخلاص ونو أتھۍ، اخلاص گژھِ اتھ دُعاہس اندر آسُن۔ صرف رۄب سٕنٛدِ خٲطرٕ کرو یہِ عبادت۔ نمبر 2، ییٚمہِ ساتہٕ یہِ دُعا کرو، دُعا کرنہٕ خٲطرٕ گژھِ، دُعا کرنہٕ وِزِ گژھِ آسُن أمِس انسانس، یِم چھِ تِم چیٖز ییٚمہِ سۭتۍ اللہ تعالیٰ أمِس انسانس یہِ دُعا قبوٗل کرِ۔ أسۍ چھِنہ یژھان سٲنۍ دُعا گژھِ اللہ تعالیٰ قبوٗل کرٕنۍ؟ یژھان چھِ حظ کِنہٕ نہ؟ چھِنہ یژھان؟ ضروٗرت چھا؟ ضروٗرت چھَنہ؟ یژھان چھِنہ؟ اس لیے اللہ تبارک و تعالیٰ چھُ تِم اسباب تہِ بیان کران۔ کٕم اسباب اپنٲیِو ییٚمہِ سۭتۍ رۄب تُہُنٛد دُعا قبوٗل کریو؟ نمبر 1، اخلاص۔ اخلاص۔ نمبر 2، ییٚمہِ ساتہٕ دُعا کرو، دِل تہٕ دٮ۪ماغ گژھِ آسُن پوٗرٕ پٲٹھۍ اتھ دُعاہس کُن، متوجہ اللہ تعالیٰ ہس کُن۔ نتہٕ چھِ آسان واریاہ تِم، یِم دُعا چھِ آسان کران، مگر ہُپٲرۍ چھِ آسان خبر کتھ سٔنِتھ، یپٲرۍ آسان منٛگان، مگر پَیی نہٕ آسان بہٕ کیٛاہ منٛگان، پَیی نہٕ آسان بہٕ کیٛاہ منٛگان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، "ادعوا الله وأنتم موقنون بالإجابة۔" اللہ تعالیٰ ہس منٛگِو، مگر یقین تہِ تھٲیِو کہِ اللہ تبارک و تعالیٰ کرِ اجابت، اللہ تعالیٰ کرِ عطا۔ "واعلموا"، یہِ تہِ زٲنِو، یہِ تہِ زٲنِو، "أن الله لا يستجيب دعاء من قلب غافل لاه"، کہِ اللہ تعالیٰ چھُنہٕ تٔمۍ سُنٛد دُعا قبوٗل کران ییٚمۍ سُنٛد دِل غٲفِل آسان چھُ، یُس لاپرواہ آسان چھُ، ییٚمِس نہٕ پتہٕے چھِ آسان بہٕ کیٛاہ چھُس منٛگان، تٔمۍ سُنٛد دُعا چھُنہٕ رۄب قبوٗل کران۔ اس لیے گژھِ پوٗرٕ متوجہ آسُن اللہ تعالیٰ ہس کُن، پتہ گژھٮ۪س آسٕنۍ بہٕ کیٛاہ چھُس اللہ تعالیٰ ہس منٛگان۔ نمبر 3، ییٚمہِ ساتہٕ دُعا کرو، اکی لٹہِ کرو نہٕ، بار بار کرو یہِ دُعا۔ کم سے کم منٛگو ترٛیٚیہِ پھِرِ اللہ تبارک و تعالیٰ ہس۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ترٛیٚیہِ ترٛیٚیہِ پھِرِ منٛگان، ترٛیٚیہِ ترٛیٚیہِ پھِرِ ٲسۍ منٛگان۔ نمبر 4، دُعا کرو، قبلس کُن کرو بُتھ، قبلہٕ رُخ گٔژھِتھ کرو دُعا۔ یہِ تہِ چھُ استجابتس اندر اکھ سبب۔ اللہ تعالیٰ کرِ دُعا۔ ییٚمہِ ساتہٕ جنگِ بدر اوس شروع گژھنَے، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بدرٕ کِس مقامس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ امہِ پتہٕ قبلس کُن بُتھ کران، قبلس کُن بُتھ کران، پنٕنۍ اتھٕ زٕ تھوٚد تُلان، امہِ پتہٕ اللہ تعالیٰ ہس منٛگان، "اللهم أنجزني ما وعدتني"، یا اللہ، یہِ ژےٚ مےٚ وعدٕ کوٚرمُت چھُتھ، سُہ کرتم پوٗرٕ۔ قبلس کُن بُتھ کٔرِتھ، اتھٕ تھوٚد تُلِتھ، یہِ وعدٕ چھُتم کوٚرمُت، سُہ کرُم پوٗرٕ۔ "اللهم آت ما وعدتني"، یا اللہ، مےٚ کر سُہ عطا، یہِ کینٛژھا ژےٚ وعدٕ چھُتم کوٚرمُت۔ اگر نہٕ ژٕ وٕنکیٚنس سُہ عطا کرہم، اگرے یہِ جماعت مسلمانن ہٕنٛز ہلاک گژھی، یا اللہ، تیٚلہِ آسہِ نہٕ یتھ زٔمیٖنس پٮ۪ٹھ کٕہٕنۍ تہِ چٲنۍ عبادت کرن وول۔ اللہ تبارک و تعالیٰ چھُ دُعا قبوٗل کران۔ قبلہٕ رُخ کرو دُعا، اللہ تعالیٰ ہس منٛگو، اتھٕ تھوٚد تُلِتھ کرو دُعا، اللہ تعالیٰ ہس منٛگو۔ ییٚمہِ ساتہٕ منٛگو، گۄڈٕ کرو رۄب سٕنٛدِ حمد و ثنا بیان۔ اللہ تعالیٰ کرِ دُعا قبوٗل۔ اللہ تعالیٰ چھِ منٛگان کہِ یا اللہ، یِم اسہِ دُعا کٔری، تِم دُعا کر قبوٗل۔ یا اللہ، یِم اسہِ دُعا کٔری، تِم دُعا کر قبوٗل۔ یا اللہ، اسہِ منٛز یِم بیمار، یا اللہ، شفایہِ کامل کرُکھ عطا۔ یا اللہ، شفایہِ عاجل کرُکھ عطا۔ یا اللہ، سانٮ۪ن گرن منٛز یِم بیمار، شفایہِ عاجل کرُکھ عطا، شفایہِ کامل کرُکھ عطا۔ یا اللہ، ژٕے چھُکھ شافی، ژٕے چھُکھ شافی الامراض، وإذا مرضت فهو يشفين۔ یا اللہ، ژٕے چھُکھ شفا عطا کرن وول۔ یا اللہ، سانٮ۪ن گرن منٛز یِم بیمار، شفا کرُکھ عطا، شفا کرُکھ عطا۔ ہسپتالن اندر یِم بیمار، شفا کرُکھ عطا۔ یا اللہ، یتھ علاقس اندر، یتھ محلس منٛز یِم بیمار، شفایہِ کامل کرُکھ عطا۔ یا اللہ، اسہِ منٛز یِم اولادو خٲطرٕ ترسان، یا اللہ، نیک تہٕ صالح اولاد کرُکھ عطا۔ یا اللہ، سانٮ۪ن گرن منٛز یِم اولادو خٲطرٕ ترسان، یا اللہ، نیک تہٕ صالح اولاد کرُکھ عطا۔ إنك أنت الوهاب، إنك أنت الوهاب۔ یا اللہ، ژٕے چھُکھ اولاد عطا کرن وول۔ یا اللہ، ییٚمِس اسہِ منٛز رزقس اندر تنگی، یا اللہ، رزقس اندر کرُس وسعت۔ یا اللہ، رزقس اندر کرُس وسعت۔ یا اللہ، یِم نوجوان خاندرس وٲتمٕتۍ، نکاحس وٲتمٕتۍ ژھانڈان چھِ، بنان چھُکھ نہٕ، یا اللہ، رُت جورٕ کرُکھ عطا۔ یا اللہ، رُت جورٕ کرُکھ عطا۔ یا اللہ، یِمن لڑکین تہِ کر رُت جورٕ عطا۔ یا اللہ، رُت جورٕ کرُکھ عطا۔ یا اللہ، یِمن خاندر چھُتھ عطا کوٚرمُت، یا اللہ، رزقس اندر چھکھ تنگی، رزقس اندر کرُکھ وسعت۔ اولاد چھُکھ نہٕ، یا اللہ، اولاد کرُکھ عطا۔ یا اللہ، اولاد۔ اولاد کَرُکھ عطا۔ یا اللہ، سٲنۍ مُشکِل کر آسان۔ یا اللہ، سٲنۍ مُصیٖبت کر دوٗر۔ یا اللہ، سٲنۍ غم کاس۔ یا اللہ، سانہِ پریشٲنی کاس۔ یا اللہ، سانٮ۪ن علماء کرامن کر حفاظت۔ یا اللہ، سانٮ۪ن علماء کرامن کر حفاظت۔ یا اللہ، جمعیت اہل حدیث جموں و کشمیر، یا اللہ، اَمِکۍ علماء کرام تہِ چھِ آسان دِن دُگنی، رات چُگنی چھِ یِم آسان محنتس اندر۔ یا اللہ، یہِ دعوت واتناوان۔ یا اللہ، یِہٕنٛز یہِ دعوت کر قبوٗل۔ یا اللہ، پننِس میزان حسناتس اندر تھاوُکھ۔ یا اللہ، میزان حسناتس اندر تھاوُکھ۔ یا اللہ، یِمو یہِ اجتماع ییٚتٮ۪ن یہِ منعقد کوٚر، ییٚمۍ تہِ اتھ اندر کوٗشش کٔر، چاہے مسجد انتظامیہ، چاہے مسجد سۭتۍ تعلق تھاون وٲلۍ، یا چاہے یتھ علاقس سۭتۍ تعلق تھاون وٲلۍ، چاہے یِم تہِ، یِمو تہِ اتھ اندر سعی کٔر، قدمے، سخنے، درہمے، یا اللہ، یہِ سعی کرُکھ قبوٗل۔ یا اللہ، یہِ سعی کرُکھ پننِس بارگاہس اندر قبوٗل۔ یا اللہ، اجر عظیٖم سۭتۍ نوازُکھ۔ یا اللہ، اجر عظیٖم سۭتۍ نوازُکھ۔ یا اللہ، اَسہِ دِ دیٖن ہیٚچھنُک توفیٖق۔ یا اللہ، اَسہِ دِ دیٖن ہیٚچھنُک توفیٖق۔ یا اللہ، اَمہِ دیٖنہٕ نِش چھِ أسۍ غٲفِل۔ یا اللہ، اَمہِ دیٖنہٕ نِش چھِ أسۍ دوٗر۔ یا اللہ، اَسہِ دیٖنہٕ نِش چھِ أسۍ دوٗر۔ یا اللہ، واریاہ چھِ تِم تہِ یِم اَسہِ گُمراہ کرٕنۍ چھِ یژھان۔ یا اللہ، یہِ دیٖن ہیٚچھنُک دِ اَسہِ توفیٖق۔ یا اللہ، دیٖنس پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ یا اللہ، دیٖنس پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ یا اللہ، سٲنۍ دُعا کر قبوٗل، سٲنۍ دُعا کر قبوٗل۔ آمین یا رب العالمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔